السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، آز نٔیِس لیکچرس سۭتۍ، بیٛاکھ نوٚو لیکچر، لیکچر نمبر 5، یُس زن سٲنِس سکریٖنس پٮ۪ٹھ آز چھُ، ماشاء اللہ، یُس أسۍ آز کنٹِنیوٗ کرو۔ تو مےٚ چھِ اُمید، انشاء اللہ، تۄہہِ آسنو پٔتِم لیکچر وٕچھمٕتۍ اور تۄہہِ آسِوٕ واریاہ کینٛہہ ہیوٚچھمُت تِمن لیکچرن نِش، کِتھ کٔنۍ کُس حروٗف چھُ اَسہِ ادا کرُن، تاکہِ یُس اَسہِ برونٛہہ کُن پگاہ کٲم دی، یعنی تۄہہِ تَگِوُن تِم لیکچر پتہٕ برونٛہہ کُن استعمال، اَصٕل پٲٹھۍ تَگنو تِم حروٗف تۄہہِ اَصٕل پٲٹھۍ استعمال کرٕنۍ۔ تو اَمہِ موٗجوٗب کیٛاہ چھُ کرُن تۄہہِ؟ تۄہہِ چھُو ماشاء اللہ سانہِ تِم لیکچر سٲری وٕچھِنۍ، تاکہِ تۄہہِ تَریو سیوٚد سمجھ، یِم اَسہِ کُس حروٗف کَتٮ۪ن چھُ پَرُن۔ ٹھیٖک چھُ، أسۍ کَرو آزُک یہِ ویٖڈیو شروٗع۔ بسم اللہ الرحمن الرحیم۔ دال، ذال۔ ذال ووٚن مےٚ راتھ، یُس أسۍ ثا چھِنہ پَران، ثا، ثا تہٕ ذال چھِ أسۍ پَران أکسٕے جایہِ۔ ذال، یَتھ أسۍ زال چھِ وَنان کٲشِرۍ پٲٹھۍ یا اُردو پٲٹھۍ زال چھِ پَران۔ زال چھُنہٕ پَرُن کینٛہہ، بلکہِ اَتہِ چھِ ذال پَرُن۔ یِتھ کٔنۍ ثا خٲطرٕ أسۍ زٮ۪و کَڑان نٮ۪بَر اور زیٚوِ ہُنٛد تیوٗنٛت ٲسۍ دَنٛدَن ہٕنٛدِس تیٖنٛتِس سۭتۍ رَلاوان، پیٚٹھمٮ۪ن دَنٛدَن ہٕنٛدِس تیٖنٛتِس سۭتۍ۔ یِتھَے کٔنۍ چھِ اَسہِ وٕنکیٚس ذال کہِ ذال، یُس یہِ چھُ ذال، یہِ چھِ ذال تہِ یِتھَے کٔنۍ پَرُن۔ ذال، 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 ذال۔ را، را، را چھِ أسۍ ہمیشہِ پَران موٚٹ، یعنی پوٗرٕ کِس حالتَس منٛز، لیکِن ییٚمہِ ساتہٕ زیر چھِ تَلہٕ یِوان، تَمہِ ساتہٕ چھِ أسۍ ماشاء اللہ پَران یہِ کیٛاہ؟ باریٖک حالتَس منٛز۔ یہِ وٕچھو أسۍ اِنشاء اللہ برونٛہہ کُن، تاکہِ مےٚ تھوٚو تۄہہِ ایڈوانسٕے منٛز آزٕے ؤنِتھ، تاکہِ تۄہہِ پٔرِو را، ییٚمہِ ساتہٕ تہِ پنٛنِس حالتَس منٛز آسہِ، ایٚکچُوَل شکلہِ منٛز آسہِ، تَمہِ ساتہٕ پَرو أسۍ موٚٹ۔ را، را، را۔ ٹھیٖک چھِ حظ؟ زا ووٚن مےٚ راتھ، زاہَس منٛز چھِ سختی، تھوڑا سختی کَرٕنۍ۔ زا، زا، ٹھیٖک۔ جیم، دال، خا، ذال، جیم، را، خا، زا، یا، را، تا، زا، میم، دال، کاف، ذال، ذال، فا، را، میم، زا۔ اور زالَس تہٕ زاہَس منٛز چھِ فرق تھاوٕنۍ۔ ذال یُس چھُ آسان یِتھ کٔنۍ، اور بیٚیہِ یُس زا چھُ آسان، اَتھ منٛز چھِ واریاہ فرق تھاوٕنۍ، یعنی یہِ چھُ سَمجھُن کہِ اَتھ منٛز کۄس فرق چھِ۔ ذال وِزِ چھِ أسۍ کَران، ذال یُس چھُ، اَمہِ وِزِ چھِ أسۍ، مطلب، زٮ۪و رَلاوان دَنٛدَن سۭتۍ، اور زال یُس چھُ، اَتھ منٛز چھِ سختی کَران اور آواز بنٛد تھاوان۔ زال، ٹھیٖک چھِ حظ؟ سیٖن، سیٖنٕچ مےٚ ووٚن، سیٖن، سِٹی چھِ آواز شیٖنَس وِزِ تہِ۔ شیٖن، صاد، ضاد، طا، ظا۔ ٹھیٖک چھِ حظ؟ طا ووٚن مےٚ، یَتھ تاہَس سۭتۍ گوٚژھ نہٕ رَلُن کینٛہہ، بلکہِ یہِ چھِ طا، یہِ چھِ تا یہِ اَکھ اَکھ۔ سیٖن لام، شیٖن لام، صاد با، طا با، ظا الف۔ سیٖن را، شیٖن قاف، ظا یا، ظا الف۔ ٹھیٖک چھِ حظ؟ ضاد یا، یہِ چھُ ضاد، یَتھ تہٕ یَتھ منٛز گٔژھ ڈِفرَنٕس گژھٕنۍ۔ یہِ چھُ ضاد، یہِ چھُ ضاد، یِتھ کٔنۍ چھِ أسۍ لیکھان، یِتھ کٔنۍ، ماشاء اللہ۔ بیٚیہِ اَکہِ لَٹہِ ہاوٕ بہٕ یِتھ کٔنۍ، ماشاء اللہ۔ اور یہِ چھُ ضاد یِتھ کٔنۍ، ٹھیٖک چھِ حظ؟ یہِ چھُ ضاد یا، ضاد یا، یہِ چھُ ظا الف، ظا الف۔ پَتہٕ چھُ عین، عین ووٚن مےٚ گۄڈٕنیٚتھٕے، عین چھِ أسۍ زیوٗٹھ پَران، عین، عین یا نوٗن، عین ترٛیٚیو وٲڈو سۭتۍ چھِ بَنان۔ عین، غین، ہمزہ، یہِ چھُ ہمزہ۔ عین زا، غین را، صاد عین، ضاد غین، با عین دال، تا غین دال۔ اور یِم ترٛےٚ حروٗف چھِ تۄہہِ یاد تھاوٕنۍ۔ یہِ چھُ ہمزہ، ہمزہ، ہمزہ۔ لیکن ہمزہ چھُ الفٕچ شکلہِ منٛز، اَمہِ ساتہٕ یی نہٕ الف پرنہٕ کینٛہہ، تَمہِ ساتہٕ یی ہمزہ پرنہٕ۔ اور ہمزہ چھُ وٕنکیٚس واوچہِ شکلہِ منٛز، واو یی نہٕ پرنہٕ کینٛہہ، ہمزہ یی پرنہٕ۔ اور ہمزہ چھُ یا چہِ شکلہِ منٛز، ہمزہ یا یی نہٕ پرنہٕ کینٛہہ، ہمزہ یی۔ یعنی یِم حروٗف یِن اَسہِ برونٛہہ کُن تہِ، ماشاء اللہ۔ ییٚمہِ ساتہٕ أسۍ قرآن پاکَس وٕچھو الف اور اَتھ پٮ۪ٹھ وٕچھو أسۍ ہمزہ، یی نہٕ الف پرنہٕ کینٛہہ، یی پرنہٕ ہمزہ۔ اور واو وٕچھو، اَتھ پٮ۪ٹھ وٕچھو أسۍ ہمزہ یِتھ کٔنۍ، اور یی ہمزہ پرنہٕ، یی نہٕ واو پرنہٕ کینٛہہ۔ یِتھَے کٔنۍ یی یا تَلہٕ کَنۍ اگر ہمزہ وٕچھو یا پٮ۪ٹھٕ کَنۍ وٕچھو ہمزہ، اَمہِ ساتہٕ یی نہٕ یا پرنہٕ کِہیٖنۍ، اَمہِ ساتہٕ یی ہمزہ پرنہٕ۔ تو آز کِس لیکچرَس منٛز یُتُے۔ اگر نہٕ پرٛٲنۍ لیکچر چھِ وٕچھمٕتۍ، تِم وٕچھِو گۄڈٕنٮ۪تھ پرٛٲنۍ لیکچر، تاکہِ تۄہہِ یِنو تِم اَصٕل پٲٹھۍ سَمٕجھ، تاکہِ تُہۍ ہیٚکِو یہِ لیکچر تہِ سَمجھِتھ اَصٕل پٲٹھۍ۔ تو اِنشاء اللہ أسۍ کَرو نیکسٹ لیکچرَس منٛز کَنٹِنیوٗ۔ توٚت کال دِیِو خدا حافظ۔ السلام علیکم، اجازت۔ السلام علیکم ورحمۃ اللہ۔